ہاے میانہِ خۄدا صٲبہ، کاتس وۄنۍ دوٚر، وۄنۍ ہے زیادٕ روٗد پیوٚو۔ مےٚ چھُ باسان، یوٚت کال نہٕ تالہِ پیٹھۍ سہلاب کھسہِ، تیوٚت کال کرِ نہٕ یتھ دوٚرا ووٚرا کِہیٖنۍ۔ اَسہِ ہے چھِ زیادٕ گۄناہ گٔمٕتۍ غٲلب، کتہِ کرِ خۄداے دوٚر؟ مۄخصرس پٮ۪ٹھ تُلہٕ ہا بہٕ یِم مرژٕوانٛگن زٕ، یہِ چھُ میانٮ۪نٕے مرژٕوانٛگنن شہمت۔ اوترٕ پٮ۪ٹھ ووت مےٚ صحیح کران بہٕ تُلکھ، فرصت تہِ چھَنہٕ یِوان۔ اَتہِ ییٚلہِ گُلشنہ آسہِ ہا گرِ، سۄ کرِ ہا گرٕ کٲم، بہٕ گژھٕ ہا پانے مرژٕوانٛگن تُلنہِ۔ سۄ تہِ بیٖٹھ نا مالنہِ۔ خبر وۄنۍ گٔیاوُس یہِ غنی، مےٚ باسان زٕ رٮ۪تھ آسن پکان، وۄنۍ گژھِ آسٕنۍ آمٕژ تہٕ نتہٕ کیٛاہ بِنۍ وٕڑن تِم سہلابس سۭتۍ مرژٕوانٛگن۔ یتھ نَے چھُ دوٚرُک تہِ کانٛہہ ناو، یتھ ہے کھالہِ سہلاب، یتھ کتہِ مانہِ تیوٚت کال۔ آز لوٚگُس بہٕ بیٚیہِ ییٚتھۍ گامس۔ یتھ گامس منٛز چھِ یِم زنان نہ، یِم چھِ یِمن خاندارن واندارن نِوان یہِ رُہن ژوٗرِ، تھاوان ژھۄپہٕ کٔرِتھٕے تہٕ ژھٕنان پتہٕ کٔنۍ کٔنۍ۔ آز تہِ کٔر نہٕ کُنہِ طرفہٕ خۄدایَن یٲرہی، وۄنۍ ییٚتی گژھِ ہا کینٛہہ، پٔتمہِ لٹہِ یِتھ پٲٹھۍ کریاین یٲریا نہ۔ آز تہِ گوٚژھ میون خۄداے یِژھٕے یٲریا کرُن۔ دِمو وۄنۍ ہوٚتَس تامَتھ کرٛٮ۪کھا کرٛٮ۪کھا، وٕچھو کیٛاہ کرِ خۄداے۔ وَل سا بایا، رُہُن ہٮ۪وان، رُہُن ہٮ۪وان، ڈوٚنۍ ہٮ۪وان، بادام ہٮ۪وان، مرژٕوانٛگن ہٮ۪وان، پرٛٮ۪تھ کینٛہہ سسٹم ہٮ۪وان۔ وَل سا بایا، یپٲرۍ چھے ہاے ریٹ آز، ہاے ریٹ چھِ یپٲرۍ۔ خبر موجا ووجا چھا نیران أنٛدرٕ کِہیٖنۍ، زہرٮ۪تھ چھُکھ شاپ بِہِتھ۔ تو امریش پوریا، کٔرۍزِ أمِس مٲلِس فون، نتہٕ کٔرۍزِ أمِس رفیق تہٕ شفیق خاندارنہِ۔ چناے زٕ پہر چھی تٔمِس ورٲے نیران۔ وۄنۍ کٔرۍزٮ۪س فون، دٔپۍزٮ۪س ییٖوا کِنہٕ کِہیٖنۍ نہٕ۔ ژٕ چھُکھ نا وٕچھان رُدٕ قہر کیٛاہ چھُ پٮ۪وان نیٚبٕرۍ؟ زَنو چھُ وَسان آسمان شَلہٕ۔ مےٚ حظ چھُ باسان یَتھ ما کھالہِ بیٛاکھ سہلاب۔ بَلاے دِس، اوترٕ بَچایے اَتھَن پھۄکھ دِوان دِوان۔ آز بَچو نہٕ کِہیٖنۍ۔ آز چھُ کھَسُن بالہٕ تیہگَس پٮ۪ٹھ۔ اَدٕ چھُ چانسِز بَچنٕکۍ۔ نَتہٕ ییٚلہِ اِنسانَس ووتمُت آسہِ، تَتے دِیہِ آبہٕ ترٛٹھ بٔرِتھ تہٕ وٕڑو تٔتھۍ سۭتۍ۔ کٔرۍزِ یِمَن فون، اِنسانَے بامبرَن اَہَن سۄے صُبحن درٛامُت۔ کۄکَر بانگے غنی شِشتٕر۔ شام تے لوٚگ واتنہِ، سُہ نَے چھُ نوٚنُے۔ اَہَن أمِس کَر فون، دَپَس آیوا کِنہٕ کِہیٖنۍ نہٕ۔ ہَتَے موجہِ، مےٚ ہَے باسان خبر کیٛاہ تام گڑبڑ۔ تۄہہِ مےٚ ہَے کَریٛاو مٲلِس تہِ فون، گُلشَنَس تہِ ہَے کَریٛاوُم فون۔ نہ چھُ تُلان مولٕے تہٕ نہ چھُ تُلان گُلشَنٕے۔ مےٚ باسان مول چھُکھ تٔتھۍ روٚٹمُتٕے۔ کیٛاہ تام دٔلیٖل چھِ، تَتہِ چھِ بانہٕ وَسان زہرٮ۪تھ۔ خبر یَس سانٕے چھُ۔ نَتہٕ ما گوٚو کُنہِ جایہِ وَتھ پَتھ تہٕ اَہَنہِ بَروسہٕ تہِ کیٛاہ۔ ژٕ چھَکھ نا وٕچھان آز موجہِ؟ پرٛٮ۪تھ کُنہِ جایہِ چھِ، اَڑٮ۪ن جایَن چھِ گژھان کٔدٕل ؤسۍ ؤسۍ، اَڑٮ۪ن جایَن چھِ ژھٕنان اِنسان اِنسانَس دَب۔ وٕچھُتھ نا اوترٕ أمۍ رمضان کیٛاہ کوٚر؟ ژھُنُن أمِس بٲیِس دَب، یوٗت کال وۄنۍ پانہٕ کَڑان جیل، ہُہ موٗد بِچور۔ اَہَنہِ یَتھ سٲنِس گامَس نَے چھُ مےٚ یِوان سَمجھی گوٚو کیٛاہ یَتھ۔ اوترٕ نِیَکھ یِمَن اِسمالٮ۪ن تہِ ژوٗنٛٹھۍ ژوٗرِ۔ بَروسہٕ تہِ نَے روٗد۔ بہٕ ہَے چھُس وۄنۍ تامبلان، بہٕ چھُس دَپان وۄنۍ گوٚژھ آسُن یَسان، وۄنۍ گوٚژھُکھ نہٕ آسُن مول تَتے تھوٚمُت بنٛد تہٕ وۄنۍ کیٛاہ بَنہِ پَتہٕ؟ اَہَنہِ پَتہٕ کیٛاہ کَرو؟ تَوَ ہَنہٕ بنٛدو تھَنِس۔ تِمَنو چھُ پَتہٕے أمِس کۄس خاندارِنۍ چھِ۔ تِمَنو چھُ میٛٲنۍ پَتہٕے بہٕ کِژھ چھَس۔ اَہَن، تِمَے بوہرٮ۪ن تٔمِس کینٛہہ وَننَس۔ تِمو تارٮ۪ن تٔمِس دَہو قٕسمو چاے۔ کیٛاہ چھُکھ ژٕ وَنان؟ دَہو قٕسمو تارنَس بیٚیہِ سیُن۔ تٔمۍ آسی بَتہٕ وَتہٕ تٔتی کھیوٚمُت۔ تِمَن چھُ پَتہٕے أمِس چھِ ساجہِ خاندارِنۍ۔ سۄ چھَنہٕ پَتہٕ ٹیٖرِو پیٖرِو مانان کِہیٖنۍ۔ سۄ ییٚلہِ پَتہٕ یَلہٕ چھِ گژھان، سۄ چھِ گام بوزناوان کرٛٮ۪کہٕ دیدِ۔ تٔمِس نا بوہرِ تِم کینٛہہ وَننَس۔ یِمو چھُ لَگیو أڑی آسان ییٚتھۍ، یِم یِم غلطی چھِ کَران۔ یِمَن نہٕ أچھَن منٛز گاش چھُنہ روٗدمُت، یِمَن چھُے خاندانٕے آسان یُتھُے۔ أکِس تہِ کَران زیر زیر تہٕ بیٚیِس تہِ۔ ہَتَے موجہِ، تہِ ہَنَے چھَم پَتہ، تِمَے چھی ژےٚ کھوژان۔ اہنہِ، ژےٚ تِمن تمہِ دۄہ سترٕ جورا پجتھ، ییٚلہِ اوترٕ قۄربان ماز تہِ اوٚنُکھ۔ ناٹہٕ پھوٚل اوسُکھ اوٚنمُت، دوٚپتھکھ، ہے، یور کیٛاہ اوٚنوٕ ناٹہٕ پھوٚل؟ وۄنۍ انیایاوٕ تہِ، تیٚلہِ أنۍ زِ ہا بوٚڑ پہمتھ۔ اہنہِ، تِمن ہے کانٛپھ ژاو یور، تِم چھا بوہران یور یِنس؟ اَمے چھِ وۄنۍ یہِ گُلشن تہِ بیٚہوان 5، 5، 10 دۄہن توتہِ۔ وۄنۍ ییٚلہِ نہٕ تِہُنٛد کانٛہہ یور یِونٕے، وۄنۍ کیٛاہ کرہوکھ؟ تِمے چھِ زیادَے پہمتھ کھوژان، زن چھِ اَسہِ یورٕ ہٮ۪نٛگہٕ لٲگِتھ۔ اصلی نَے گوٚژھُے رُت کرنُے کٲنٛسہِ سۭتۍ، سارنٕے سۭتۍ گوٚژھُے انسان بدٕے کرُن نا۔ ادٕ چھُ تٔمِس باسان یِمو کوٚر رُت۔ ییٚلہِ کٲنٛسہِ رُت کران، یِمن باسان یہِ چھُ کران خراب۔ ژٕ چھکھ نا یِمن ہمساین کُن وٕچھان، یوٗتاہ أسۍ یِمن سۭتۍ رُت کران، تیوٗتاہ یِمن بد یِوان سون۔ اصلی نَے گژھِ کٲنٛسہِ سۭتۍ رُتُے کرُن۔ ہتو تھاو تو وۄنۍ۔ دپہِ انسان یُتھُے روزکھ پتہٕ۔ یہِ گٔیی نا گُلشن 10، 20 دۄہن مالیُن نا۔ اَمے چھُکھ میٚنٛدرٕے کران آز۔ وۄنۍ ییٚلہِ پتہٕ سۄ گرٕ یی واپس، پتہٕ کرکھ بیٚیہِ تٔمۍ سٕنٛزٕے دٕرٕے۔ پتہٕ روزے نہٕ بہٕ یادٕے۔ نو یتھے وقتٕے یُتھُے۔ آز ما چھُے کانٛہہ چایہِ داما بتہٕ پھوٚلہ برونٛٹھ کُن انان؟ وۄنۍ چھے پتہٕے سۄ چھِ مالنہِ بِہِتھ تہٕ وۄنۍ چھُکھ مے ٲکھِتھ نرمِتھ سان کتھ کران نا۔ زِ چھُ موجی لٔگِتھ تانہِ تہٕ بہٕ ہا ونے ژےٚ لگیو یوٚت کال بہٕ مرٕ۔ مگر میٲنۍ کتھو تھٲیزِ یاد۔ یُتھ آز لگیو اسہِ سۭتۍ پککھ، تیُتھُے یو پکنی پگاہ پنٕنۍ شُرۍ۔ اگر اسہِ ہیوٚر بۄن ونکھ کینٛہہ، پگاہ وننی پنٕنۍ شُرۍ، یہِ ہاو چھُے لگیو یُتھُے دُنیا۔ ژٕ ما دپکھ، لگیا بہٕ چھُس وٕنکٮ۪ن پننِس مٲلِس ماجہِ واپس وۄتھان تہٕ بس، پگاہ وۄتھنی ژےٚ تہِ۔ اوہ ہاے، مےٚ ہاے چھِ پتہ، نَے مےٚ چھَنا پتہ۔ بہٕ کیٛاہ راتُک شُر چھُسا تہٕ پتہٕے آسہِ نہٕ۔ مےٚ ہاے چھِ سٲرٕے پتہ، غلط کیٛاہ چھُ تہٕ ٹھیٖک کیٛاہ چھُ۔ وۄنۍ کتھ لاگہِ ہٮ۪م ژٕ ییٚتٮ۪ن مےٚ سمجھاوُن؟ وۄنۍ گٔژھۍ دۄنوَے یِنۍ صحت سلامت نا۔ گۄڈٕ چھُنہٕ مےٚ باسان گُلشن کیٛاہ مانہِ یور یُن أمۍ سٕے سۭتۍ۔ وۄنۍ ییٚلہِ سۄ یی تہِ، تیٚلہِ تہِ یی سۄ دۄیہِ ژورِ دۄہہِ۔ نتہٕ ہے چھِ باقٕے اَپزُے۔ وۄنۍ ییٚلہِ مٲلِس آسہِ تٔجمٕژ تَتٮ۪ن کَتھ کَرٕنۍ، گۄڈٕ گوٚژھ نہٕ تٔمۍ آسُن تِمن کینٛہہ ہیوٚر بۄن ووٚنمُت، یِم چھِ آسان دۄہَس راتَس لڑایہِ کران تہٕ بس۔ تیٚلہِ یی نہٕ سۄ پتہٕ قیامتہٕ کِس صُبحَس تام۔ وۄنۍ اگر ٲسٕس تٔجمٕژ کَتھ کَرٕنۍ، یہِ تہِ چھُنہ مول وۄنۍ کران اورٕ چہِ یورٕ چہِ کَتھٕ ہاے، وۄنۍ گٔژھٕس آسٕنۍ تَگٕنۍ کَتھ کَرٕنۍ تَتٮ۪ن، نَتہٕ یی نہٕ سۄ زانٛہہ۔ ہتے کیٛاہ ہے ساجا، آے وے نۄش؟ ژے ٲسٕکھ کال مےٚ ونان أسۍ چھِ صُبحن انٕنۍ نۄش تہٕ نَے سۄ چھَنہٕ مےٚ یور نظرے گژھان۔ مےٚ باسان سۄ چھَنہٕ آمژٕے۔ تہٕ ژےٚ مےٚ وَنیووُے سۄ نا ییٖوٕے تامَتھ۔ تَمہِ سۭتۍ چھُ باسان ظٲہرَتھ یِم چھِ سہلاب گامَس کُن بَسان۔ خبر سہلاب ما کھسٮ۪کھ۔ تہٕ لَگے یوٚت کال نہٕ دورٕ وورٕ کَرِ، مےٚ چھُنہٕ باسان سۄ ییہِ تیوٚت کالَتھ۔ سۄ چھَنا پانہٕ پہاڑَس کُن بَسان، تِمَن ما چھُ تورٕ سہلاب کھسنٕے؟ تہٕ وۄنۍ کیٛاہ ہے، سون تہِ ہے خۄداے۔ اَہنہِ وۄنۍ ییٚلہِ آسہِ نصیٖبَس مَرُن تہٕ پَتہٕ کیٛاہ ہے مَرو۔ مَرُن چھُ لَگے اَکہِ نَتہٕ اَکہِ ساتہٕ چھُ مَرنُے۔ ہَتَے سلیٖمہ، ناے تَمہِ ساتہٕ ناے چھے سُہ بِچار بِہِتھ تَتہِ۔ تَتہِ تٔمِس ووٚن نہ مےٚ اوترٕ واریاہ واریاہ دِژمَس پامہٕ ہے۔ اَہنہِ تٔمۍ سۭتۍ مےٚ واریاہ سطرٕ پَجہِ۔ تٔمۍ سۭتۍ چھُ بِچارِ دِلَس لوٚگمُت نہ۔ سۄ چھے نہ اَمے موٗجوٗب یِوان۔ تَے نَتَے آسی سۄ خبر کر آمٕژ۔ نَے وۄنۍ گوٚوُس غنی تہٕ خبر غنی تہِ چھُ نوٚنُے، یَپٲرۍ ووت شام نزدیٖک۔ یَپٲرۍ اوس یہِ وٕنۍ رُہَن وول تہٕ کرٛٮ۪کہٕ دِوانٕے۔ مےٚ دوٚپ، واجہِ آیہِ اوترٕ مَرژٕوانٛگَن، یہِ اوس ظٲہرَتھ مَرژٕوانٛگَن تہِ ہٮ۪وان۔ مےٚ دوٚپ، دِمہوس رازما تہِ، واجہِ آیہِ نہ۔ تِم آسہٕ ہۄچھمَژ وۄچھمَژ۔ مےٚ دوٚپ، دِمہوس رۄپیَس زٕ 500 اَنو تہٕ وۄنۍ ما یی گُلشَن تہِ، تیٚلہِ رَنہوس پَتہٕ سیُنا ویُنا، خبر سۭتۍ ما آسٮ۪س کانٛہہ۔ اَدٕ سُہ ژوٚل لَگے سۭتی، دِژٕ بَلاے۔ ہے وَلہٕ وۄنۍ حالہ چھُنہٕ غنی تہِ نوٚنُے تہٕ نہ چھُ گُلشَنٕے نوٚنۍ۔ خبر غنی کھۄر ما بیٚہہِ راتَس، بَروسہٕ چھا؟